پیارے بچو، السلام علیکم۔ آز کیٛاہ سا پرو أسۍ؟ جنسہٕ حساب چھِ ناوتہِ زٕ قٕسم۔ جنسہٕ حساب۔ نمبر 1، نر ناوُت، یَتھ أسۍ اردوٗ پٲٹھۍ وَنان مذکر، انگلش پٲٹھۍ چھِ وَنان میسکیولاین۔ نر چھُ ناوتٕچ سُہ شکل یُس زُو زٲژَن منٛز نر مذکر ہاوِ۔ نر ناوتہِ سۭتۍ چھِ نر کرٛاوُت لگان۔ مثال پٲٹھۍ، کَٹھ، داند، مول، مرد، خاندار، کۄکُر۔ نمبر 2، مادٕ ناوُت، یعنی مونس اردوٗ پٲٹھۍ وَنان، فیمیناین۔ مادٕ چھِ ناوتٕچ سُہ شکل یُس زُو زٲژَن منٛز مادٕ مونس ہاوِ۔ مادٕ ناوتہِ سۭتۍ چھِ مادٕ کرٛاوُت لگان۔ ہُتٮ۪تھ چھُ لگان نر کرٛاوُت، یَتٮ۪تھ چھُ لگان مادٕ کرٛاوُت۔ مثالہِ پٲٹھۍ، گٔب، گاو، موج، زٔنۍ، کۄکُر۔ وۄنۍ پَرو أسۍ، گرٛنٛزٕ حساب چھِ ناوتہِ زٕ قٕسم۔ نمبر 1 گوٚو واحد ناوُت، یعنی سنگیولر۔ واحد ناوُت گوٚو سُہ ناوُت یُس أکِس شخصس، جایہِ یا چیٖزس بیان کرِ۔ مثالہِ پٲٹھۍ، کِتاب، ژھاوُل، ژونٛگ۔ اَتھ چھِ أسۍ اردوٗ پٲٹھۍ وَنان اسم۔ نمبر 2، جمع ناوُت، پلورل، اَتھ چھِ أسۍ وَنان، جمع ناوُت گوٚو سُہ ناوُت یُس اَکہِ کھۄتہٕ زیادٕ شخصس یا جاین یا چیٖزن بیان کرِ، اَکہِ کھۄتہٕ زیادٕ۔ مثال پٲٹھۍ، کِتابہٕ، ژھاوٕلۍ، ژٲنٛگۍ۔ آز پٔرۍ اَسہِ جنسہٕ حساب چھِ ناوتہِ زٕ قٕسم، نر ناوُت تہٕ مادٕ ناوُت۔ تہٕ گرٛنٛزٕ حساب چھِ ناوتہِ زٕ قٕسم، واحد ناوُت تہٕ جمع ناوُت۔ بیٚیہِ کَرٕ بہٕ اَکھ تعلیٖم۔ نر ناوُت گوٚو مذکر، میسکیولاین۔ نر چھُ ناوتٕچ سُہ شکل یُس زُو زٲژَن منٛز نر مذکر ہاوِ۔ نر ناوتہِ سۭتۍ چھِ نر کرٛاوُت لگان۔ مثالہِ پٲٹھۍ، کَٹھ، داند، مول، مرد، خاندار تہٕ کۄکُر۔ مادٕ ناوُت گوٚو مونس، فیمیناین۔ مادٕ چھِ ناوتٕچ سۄ شکل یُس زُو زٲژَن منٛز مادٕ مونس ہاوِ۔ مادٕ ناوتہِ سۭتۍ چھِ مادٕ کرٛاوُت لگان۔ مثالہِ پٲٹھۍ، گٔب، گاو، موج، زٔنۍ، کۄکُر۔ گرٛنٛزٕ حساب چھِ ناوتہِ زٕ قٕسم، واحد ناوُت تہٕ جمع ناوُت۔ واحد ناوُت گوٚو سنگیولر۔ واحد ناوُت گوٚو سُہ ناوُت یُس أکِس شخصس یا جایہِ یا چیٖزن بیان کرِ۔ مثال پٲٹھۍ، کِتاب، ژھاوُل، ژونٛگۍ۔ جمع ناوُت، پلورل۔ جمع ناوُت گوٚو سُہ ناوُت یُس اَکہِ کھۄتہٕ زیادٕ شخصن، جاین یا چیٖزن بیان کرِ۔ مثال پٲٹھۍ، کِتابہٕ، ژھاوٕلۍ تہٕ ژٲنٛگۍ۔ یِم تُلِو تُہۍ کاپی پٮ۪ٹھ تہٕ پتہٕ کٔرِو یاد۔